دوٚپسا ہے برادر ژٕ کوٚت درٛامُت؟ مےٚ اوس یہِ گژھان شہر. اَدٕ یہِ کیٛاہ چھِ کھنہِ منٛز؟ یہِ چھُ کۄکر. اَدٕ أمِس کیٛازِ کَلہٕ بۄن کُن؟ کَلہٕ بۄن کُن ہا؟ ہے یہِ چھے گامٕچ کۄکر، یہِ چھِ مےٚ نِنۍ شہر، وٕچھے یہِ منٛدچھان. اَدٕ کیٛاہ زَن آسہِ أمِس وٲرِو گژھُن ہا؟ ہے وٲرِو نا بِچٲرۍ یار، کورِ مۄہنی چھِ منٛدچھان ما آسہِ. بہٕ اوسو تۄہے ژھانڈان یِم یَپٲرۍ بِہِتھ. کیٛاہ دٔلیٖل؟ تُہۍ یِیِو سون، اَسہِ چھِ گَرِ لۄکُٹ مۄکُٹ فَنٛگشَن سَرپرایز تۄہہِ خٲطرٕ. نا یُن چھُوا؟ آ پَکو پٔکِو مےٚ سۭتۍ. تُلا بہٕ پَردٕ تھوٚد. تُل سَرپرایز. کیٛاہ چھُ کَران ہے؟ ہے اَہن حظ کیٛاہ، یہِ کیٛاہ چھِ یہِ؟ او یہِ حظ چھِ کانٛگرِ تہٕ وَنٛدَس آز اِناگرٛیشَن تہٕ ویلکَم. چِلَے کَلان گوٚو سٹاٹ. مےٚ ٲس پَے یہِ کَرِ چٲرگی کینٛہہ. ہے کَر سا چٲرگی، ژٔٹِو ژھۄپہٕ کٔرِتھ رِبَن. دِی کَمہِ چیٖورے بَتہٕ ژَٹے وٕنہِ أنٛدرَم. بَس ہے ییٚمے کانٛگرِ ہُنٛد ٹاپ والے شیٖٹ ٹیبہٕ. ہے بیکَل کی چھَس کَران؟ بیٚیہِ کَرِ کانٛگرِ اِناگرٛیشَن. ہے چور کَتھا اوسمُت؟ اَتہِ کیٛاہ سیل سیل سیل، پَنٛژاہَن ساسَن رۄپیَن گاڑِ سیل. اسلام علیکُم. وعلیکُم سلام. برادر ژٕ چھِ ہا یہِ گٲڑۍ کٕنان؟ صرف پَنٛژاہَن ساسَن رۄپیَن، مگر یہِ چھے بارہمولہ نمبرَس. تیوٗت کیٛاہ چھِ اَتھ گاڑِ منٛز؟ ژٕ چھُکھ کٕنان یہِ پَنٛژاہَن ساسَن؟ برادر یَتھ گاڑِ چھِ گٔمٕتۍ پٔتمٮ۪ن وُہَن ؤرۍیَن منٛز 50 اٮ۪کسِڈٮ۪نٛٹ، مگر 50 اٮ۪کسِڈٮ۪نٛٹَن منٛز چھِ صرف مٲمژٕ خانٛدارنہِ، خانٛدار چھِ بَچیمٕتۍ. اَکھ کَرور، پانٛژھ کَرور، پَنٛژاہ کَرور. برادر لَڑٲے مَسا ہیٚیِو، بہٕ دِمو یہِ گٲڑۍ تۄہہِ، مگر ییٚمہِ ساتہٕ بہٕ کَرٕ نا سا خانٛدَر، یہِ دیٖزیو مےٚ واپَس. ژٕ چھا نا ژھانڈان گٲڑۍ پَتہٕ واپَس؟ مےٚ لَگہِ نا ضوٚرَتھ. اَسہِ چھِ میٲنۍ گٲڑۍ. تھوڑا پٔرِ مےٚ 50 کَرورَن ہیٚژِ. ماما بانا ہیلیکاپٹر تٔمِس ناو دِنوٕے. ہَٹ سا یِتھَے کٔنۍ روز. ہے ژٕ کوٚت ژھُنُتھ یِم ڈَنٹَس؟ أمِس ہا ٲس کَلَس پٮ۪ٹھ بِہِتھ مٔچھ. اَدٕ یہِ موٗد. اَدٕ مٔرۍ نہ ہا، جنٛگَس منٛز ہا چھِ کیٚنٛہہ تہِ جٲیِز، اَکھ موٗد اُہُنٛد، اَکھ موٗد سون. اَتھ منٛز کیٛاہ فِشر کَتھا اوسمُت؟ ہَٹ سا ژٕ موٗد کانٛہہ پٔزی پٲٹھۍ بوزنہٕ چھِنا یِوان. أمِس ژےٚ برونٛہہ کَنہِ لَگو ڈَنٹَس. ہے اَدٕ اَدٕ مَر مَر مَر. یہِ کیُتھ اِنسان اوسمُت ہے؟ اسلام علیکُم برادر. وعلیکُم سلام. بوے چھا ٹھیٖک؟ آ شُکُر. صابٕنۍ چٲٹۍ اَکھ دِ. صابٕنۍ چٲٹۍ؟ آ اَصٕل پَہَن دیٖزِ. رَٹ سا. یہِ کۭتِس چھے؟ یہِ چھے 10 رۄپیَن. ہے گوٚو سَستہٕ چھے. آ ووٚنمَے حظ زُے شُکرِیا، رَٹ سا واپَس. تُہۍ چھُو کَران ہے؟ ہے اَہن سا. اَدٕ کیٛاہ، یہِ کیٛاہ کوٚرُتھ ژےٚ یَتھ؟ ہے اَہن سا، کٲنٛسہِ مَدَد کَرُن چھِ ثوابٕچ کٲم. یہِ رَٹہٕ بہٕ أتی، مےٚ کیٛاہ یَگو یوٗز کٔرٕم. اَدٕ کیٛاہ کوٚرُتھ؟ ہے ژٔٹٕتھ ژےٚ تہٕ صابہٕ مٔژ اَتھَن. ہے اَدٕ سا کِہیٖنۍ نَسا چھِنہٕ، یہِ ہَسا تھٲے تٔتی دِیٖزِ شُرٮ۪ن. ہے ہے پاگل کَتھا اوسمُت؟ ژٕٹَس پاوَر خراب. اسلام علیکُم مُنۍ بھاے. وعلیکُم سلام. ٹھیٖک چھُکھا؟ آ بھاے. ژٕ کیٛاہ کَران اَتہِ؟ او یار کیٛاہ وَنے، صُبحٲے پَگاہ گوٚو شاٹ، پاورَس ہا گوٚو خبر کیٛاہ. اَدٕ سٲنۍ چھِ یا ضوٚرَتھ؟ ہے اَوَے بہٕ اوسُس وَنان کانٛہہ نَفر یی ہے نا، ژٕ کَر یَتھ تارِ تھَپھ، ژٕ کَر یَتھ برونٛہہ کَنۍ، پاوَر لوٚگوا نا گوٚو اَمیُک مطلب پٮ۪ٹھَے چھِ لایِن خراب. کیٛاہ چھُ کَران؟ ہے اَہن اَدٕ کیٛاہ، مےٚ ٲس ٹرٛاے کَرٕنۍ. پاگلا یَتھ زَن آسہِ پاوَر أسۍ مَران ہا. اَدٕ میٛانہِ خٲطرٕ ہیٚکہِ نہ تُہۍ یہِ وٕنۍ تہِ کٔرِتھ؟ دُشمَن کَتھ اوسمُت؟ تُہۍ مےٚ سۭتۍ شامَن چھِ کھٮ۪وان سِکتُج اَنڈا کیٛاہ تھانۍ کیٛاہ تھانۍ، وٕنۍکٮ۪ن ہیٚکِو نا یہِ پیوٗت کٔرِتھ؟ بہٕ کَپٲرۍ شیرٕ بہٕ پاوَر مٔمۍ نا ٲدۍ کٔژ بہٕ تُہنٛدِ گَرِ شور کِہیٖنۍ نہ. ہے وَنتا بہٕ، صُبحٲے پَگہٕے ٲس چَلان میٛانہِ ماجہِ تہٕ بیٚیہِ میٛانہِ خانٛدارنہِ لَڑٲے، اورٕ آو سَرپَنٛچ سون، دوٚپُن گوٚبرا أنٛدرٕ کیٛاہ چَلان؟ دوٚپمَس ہَشہِ چَلو گِلاس تہٕ نَشہٕ روٚٹ کیچ، أنٛدرٕ چھی چَلان فاینَل میچ. کیٛاہ چھُ کَران؟ ہے مےٚ پھٕٹرایَکھ لَڑکانۍ. تۄہہِ چھِ آسٹرٛیلیا پھرٛس گوٚمُت، نہ چھِ دٮ۪ماغ نہ چھِ کیٚنٛہہ. آسٹرٛیلیا پھرٛس اوس بہٕ ٹھیٖک، بہٕ گوٚو سِٹی سِکین کَرناونہِ، بیٚیہِ اٮ۪کٕس رے کَرناونہِ، تَتہِ درٛاے مےٚ ترٛیٚیہِ لَڑکانہِ، باقٕے غٲب. ژےٚ چھا اَصٕل کوٚرمُت؟ مےٚ نہ چھِ لَڑکانے. مٔمیا کیٛاہ دٔلیٖل؟ او مےٚ گوٚو ہاٹَس خبر کیٛاہ، مےٚ چھِ یَدٕتۍ باسان وُلار کیٛاہ تھامَتھ. او شانہِ زیوٗٹھ شاہ شاہ زیوٗٹھ نیُن. اَہن وۄنۍ کیٛاہ چھُ باسان؟ مےٚ باسان کَپر تانۍ چھِ یِوان پٔرفیوٗم مُشُک. کیٛاہ چھُ کَران؟ ہے اَدٕ کیٛاہ ژَلا دِ. أمِس وَنے مےٚ شانہِ زیوٗٹھ، أتی گژھکھ ٹھیٖک، یہِ لوٚگُے خبر کیٛاہ وَننہِ اورٕ.